السلام علیکم ناظرین، أسۍ چھِ وٕنکیٚنَس ڈِسٹرک بَڈگوم، أسۍ چھِ گام نوٗر چھِ یَتھ وَنان، یِمَن چھِ آمُت راتھ 10 بَجے نَفَر کُستانٮ۪تھ، تٔمۍ چھِ یِمَن کٔرمٕژ جادوٗگٔری ییٚتہِ کیٛاہ تھانٮ۪تھ، یِمَن چھُ اوسمُت سۄن کینٛہہ خاندرٕ خٲطرٕ، یہِ چھُ تٔمۍ نِمُت پانَس سۭتی، پَتہٕ جادوٗ چھُنہٕ یِمَن کوٚرمُت، یِمَن چھُ ووٚنمُت یِمَن چیٖزَن تھٲیِو گَنٛڈ کٔرِتھ پٮ۪ٹھ، یِم گٔے پَتہٕ آز 4 بَجے درٛایہِ یِم مان ژٕ کھولنہِ، اَتہِ اوس نہٕ اَسہِ پونٛسہٕ نہ اوس اَتھ منٛز سۄن، وَن بیٚنہ کیٛاہ کِتھ کٔنۍ نِیِو تۄہہِ تِم چیٖز؟ 10 بَجہِ سون دوٚپُن گوٚبرا مےٚ دِ کیٚنٛہہ رایہِ خۄدا مےٚ تُجہِ دارَت مےٚ تُج مےٚ چی نہٕ پونٛسہٕ کِہیٖنۍ، توٚمُل چھُکھ رَٹان، دوٚپُن بہٕ چھُس نہٕ توٚمُل رَٹان کِہیٖنۍ نہٕ، مےٚ دِتو پَننہِ چَندٕ منٛز کیٚنٛہہ، مےٚ کھَچہِ 10 رۄپیہِ تہٕ دِژمَس سُہ پھیوٗر پوٚد پھیٖرِتھ واپَس گیٹہٕ پٮ۪ٹھ، دوٚپُن گوٚبرا مےٚ دِ رایہِ خۄدا چایہِ پیالہٕ خۄدا سٕنٛدِ نٲے، مےٚ دوٚپُس وَلہٕ بہٕ دِمو مگر اَسہِ چھو کَرنَے، بہٕ کَرو تیٚلہِ چاے، دوٚپُن نیر کار، مےٚ دوٚپُس وَلہٕ بہٕ دِمَے چاے أنٛدرٕ کَنہِ وَلہٕ چیٚے نٮ۪برٕ کَنہِ کَتہِ چَکھ، دوٚپُن نہ ژٕ کَڑ نٮ۪برٕ کَنۍ چاے، مےٚ دوٚپُس اَسہِ تانۍ چھو نہٕ رَنٛگہٕ بٔنٛگلٕے کِہیٖنۍ نہٕ، اَسہِ کٕم گژھن زایہِ میٖٹِنٛگ، اَسہِ چھو بورِ ترٛٲیِتھ، وَلہٕ چیٚیِو چاے أنٛدرٕ کَنہِ، مےٚ دوٚپُس دوٚپُن اَدٕ کیٛاہ، پَتہٕ گٔے منٛزٕ 5 مِنَٹ، دوٚپُن کیٛاہ چھی وَنان سون ییٚمِس بیٚنہِ کیٛاہ دٔلیٖل چھو، مےٚ دوٚپُس أمِس آز کَلَس تہِ دود، بیٚیہِ چھِ أمِس کَمرَس تہِ، دوٚپُن أمِس چھُو جٲدۍ کٔرمٕتۍ، تُہۍ کٔرِو کٲم، تُہۍ أنِو پَنہٕ ٹُکرٕ، مےٚ اوٚن پَنہٕ ٹُکرٕ مِشیٖنہِ منٛز کٔڑِتھ، تھاوان چھَس حظ، دوٚپُن أمِس بیٚنہِ میٛانہِ، دوٚپنَس یہِ بَر ٲسَس منٛز، ٲسَس منٛز بور أمۍ، دوٚپنَس کاڑ نٮ۪بَر، دوٚپنَس اَتھ تُل، دوٚپُن آب کَپ اَن ژٕ، یہِ ترٛاو ژٕ أتھۍ منٛز، اَتھ کَر ژٕ نَو ٹُکرٕ، مےٚ ترٛٲے أتھۍ آبَس منٛز، دوٚپُن یہِ ژاپ یِتھ کٔنۍ چھِ وٕنکٮ۪ن کھٮ۪وان چھِ ژٕ کھیٚیہِ یِتھَے کٔنی، مےٚ کھیوٚو نہٕ، دوٚپُن ژاپ اَننہِ تہٕ کاڑ نٮ۪بَر، دوٚپُن رَٹ اَتھَس منٛز تہٕ اَتھ بَنیو سُہ بوٚڑ پَن، گۄڈنٮ۪تھ ژوٚٹ نہ مےٚ ٹُکرٕ کٔڑِتھ نَو ٹُکرٕ بَنے اَتھ، تہٕ پَتہٕ بَنے یُتھُے مےٚ یہِ کھول چیٖرِتھ آب منٛز تَتھ بَنیو کُنُے پَن، فوٹوگراف دیُت نہٕ تۄہہِ تُلُن تۄہہِ کِہیٖنۍ، کورِ مٲنی چھو تۄہہِ کیاہ چھُو تھاوُن فون، تھٲیِو فون پَتھر، دوٚپُن مگر سون چھُ ییٚمہِ کَرُن، دوٚپُن ژٕ لاگ أمِس بیٚنہِ، أمِس گژھِ 5 مِنٹَن لاگُس، 5 مِنٹہِ باد ہاوَے کیٚنٛہہ مَدد تُہٕنٛدِ ذٔریعہٕ ضروٗرت، اکھ کٔرِو شِیر وٕنکیٚس یہِ پوسٹ، اَمہِ سۭتۍ گژھِ یِمن مدد، یِم چھِ غریٖب، دوٚپُن نٮ۪ماز زٕ رَقٕس پٔرزِ، گۄڈنٮ۪تھ نیر گاسہٕ شام نٮ۪ماز پٔرزِ، دوٚپُن پگاہ تہِ کر بانگہِ برٛومبرٲے کٔرزِ یہِ بیٚنہِ حوالہٕ، وۄنۍ کھٔژٕس بہٕ پَتہٕ ٲسٕس بہٕ، مےٚ دوٚپُس کیاہ کیاہ چھُم دیُن، مےٚ دوٚپُس دوٚپُن سۄن کیاہ چھی أنِتھ، مےٚ دوٚپُس مےٚ حظ أنِتھ وٲج، بیٚیہِ چھےٚ مےٚ کٔر جوٗر، بیٚیہِ چھِ مےٚ چین پینڈلَم اوٚنمُت، سُہ چھُ پونٛسَن، بیٚیہِ چھِ مےٚ أکِس چِم اَتھ سۭتۍ کیٚتھ ؤنِتھ، دوٚپُن وَلہٕ اَن یہِ اوٗرۍ، خۄدا تہٕ خۄدا سُنٛد رسوٗل چھی صلی اللہ علیہ وسلم، دوٚپُن جمع کوٗتاہ چھی تٔمۍ سُنٛدُے قسم چھی ییٚمۍ پٲدٕ چھےٚ کٔرمٕژ، مےٚ دوٚپُس مےٚ چھِ رۄپیَس 10 ساس بیٚیہِ جمع 1,50,000، مےٚ تھٲے 500 گَرِ، 10 ساس چھَس دِوان أمِس اَتھِ، دوٚپُن اَن کَترٮ۪و وٲر، بیٚیہِ ووٚنُن مُشکہٕ تُج ڈَبہٕ اَن، بہٕ چھَس اَنان، دوٚپُن ترٛاو وارِ منٛز، دوٚپُن یِم پونٛسہٕ تھٲیزِ مگر ژوٗرِ، بہٕ چھَس تُلان یِم، تھاوان چھَس بہٕ یِم توٚملہٕ مَچہِ منٛز، یہِ سۄن چھَس تُلان، دوٚپُن بیگَس منٛز یِم ڈَبہٕ تھاو أتی، سۄن تھاو دَجہِ، سۄن تھووُن دَجہِ وَلہِ، دوٚپُن پاپہٕ تُلوُن تھوٚد یہِ کھژِ ہیوٚر، أمۍ کوٚر أمِس آلہٕ، دوٚپنَس ژٕ کھژ ہیوٚرُے چھِ ییٚتٮ۪ن، وَنیو أمۍ سُہ، دوٚپُن ژٕ روزِ ییٚتہِ منٛزٕے، ژٕ کَر کیبلَس کُن بوٗت، مےٚ کوٚر بوٗت تُکنُے، دوٚپُن یہِ چھی سۄن یہِ کھاڑ ہیوٚر، یہِ تھٲیزِ پَنٕنہِ جایہِ، ٹرٛنٛک چھِ مےٚ، دوٚپُس بیٚنہِ چھُم، دوٚپُن یہِ تھٲیِو تُہۍ ٹرٛنٛکَس منٛز، مےٚ دوٚپمَس نہ چھُ سۄن تَتہِ نہ چھُ رۄپیہِ تَتہِ، تٔمۍ نیوٗ تۄہہِ، تٔمۍ کوٚر تۄہہِ جادوٗ ہا، تٔمۍ کوٚر اَسہِ جادوٗ، تٔمۍ نیوٗ اَسہِ مگر تٔمۍ دیُت نہٕ اَسہِ کِہیٖنۍ تُلنہٕ، بیٚیہِ بٲگرٲیِن کاجوٗ، تِم دِتِن، دوٚپُن تُہۍ چھِو بایہِ بیٚنہِ وٕچھان وٕنکیٚس لایوَس منٛز، تُہۍ چھِ گُتُلۍ تہِ وٕچھان، تُہۍ وٕچھِو یِمن ہِنٛز پرٛابلِم، یہِ چھُ واریاہ غریٖب، یِم چھِ واریاہ غریٖب، یِمن چھِ مَدتٕچ ضوٚرَتھ، وۄنۍ یِمن چھُ یہِ سون خانٛدرٕ خٲطرٕ اوسمُت، یہِ چھُ وۄنۍ تۄہہِ یہِ تۄہہِ شِیر وٕنکیٚس یہِ کٔرِو لایوَس منٛز، یِمن واتہِ اَمہِ سۭتۍ فٲیدٕ، یَتھ دِمو اٮ۪کاوُنٛٹ نمبر تہِ سۭتی، تَلہٕ حظ اٮ۪کاوُنٛٹ نمبر ہٲیِو تُہۍ یِمن، یہِ حظ چھُ یِہُنٛد اٮ۪کاوُنٛٹ نمبر، أسۍ ہاوو لایوَس منٛز برابر، شُکر حظ جِناب، أسۍ ہٮ۪کو تۄہہِ اٮ۪کاوُنٛٹ نمبر تہِ پَتہٕ اَتھ پٮ۪ٹھ کَنہِ کَنٮ۪کٹ کٔرِتھ، تُہۍ ہیٚکِو پَتہٕ اَتھ یِمَن ترٛٲیِتھ کُس کیٛاہ ترٛایہِ اِمداد، 10 رۄپیہِ، 5 رۄپیہِ، 10 رۄپیہِ، یِمَن تہِ گژھِ، یِم چھِ غریٖب، خۄدا تھٲیِو صحت سلامت، بازانہِ کَشمیٖر لایِو، شبیٖر احمد، یہِ چھِ گام، خۄدا حافِظ.